السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اس وقت ہم دوسری کلاس کا اردو پڑھیں گے۔ ہمارا ٹاپک ہے لیسن نمبر 6، جس کا نام ہے میں ڈاکٹر بنوں گا۔ پیارے بچو، میں پڑھنے کے ساتھ ساتھ اس کے معنی بھی بتاؤں گا، اور مجھے امید ہے کہ آپ بھی اپنی بک نکالو گے اور غور سے سنو گے۔ درد سر، تکلیف، ٹکیا، کھانسی۔ گوٚبریو، دردِ سر گوٚو کلہٕ دود، تکلیف گوٚو دود، ٹکیا گوٚو دوا پھٔلۍ، کھانسی گٔے ژاس۔ میں ڈاکٹر بنوں گا۔ جب میں جوان ہوں گا، محنت بہت کروں گا، لکھوں گا اور پڑھوں گا، میں ڈاکٹر بنوں گا۔ میں ڈاکٹر بنوں گا۔ گوٚبریو، دَپان یہِ چھُ نظم لیکھن وول وَنان، بہٕ ہسا بَنہٕ ڈاکٹر۔ ییٚمہِ نظمہِ ہُنٛد ناو چھُ بہٕ بَنہٕ ڈاکٹر۔ ہر کٲنٛسہِ چھِ زِندگی منٛز مقصد آسان کینٛہہ نَتہٕ کینٛہہ بَننُک۔ گوٚبریو، تُہۍ چھِو وٕنکیٚنَس پَران لیکھان، تۄہہِ تہِ آسہِ شوق، زِندگی ہُنٛد اَکھ مقصد اَکھ، بٔڑۍ ہسا گژھو أسۍ، کینٛہہ نَتہٕ کینٛہہ ہسا گژھو بَنُن۔ کانٛہہ چھُ یَژھان ڈاکٹر بَنُن، کانٛہہ چھُ یَژھان اُستاد بَنُن، کانٛہہ چھُ یَژھان اِنجیٖنَر بَنُن، یا کانٛہہ چھُ بیٚیہِ کانٛہہ پرٛوفیشَن یَژھان اختیار کَرُن۔ یِتھَے کٔنۍ وَنان وۄنۍ یہِ نظم لیکھن وول، بہٕ ہسا بَنہٕ بٔڑِتھ ڈاکٹر۔ جب میں جوان ہوں گا، یِژ پٲرِن بہٕ بوٚڑ گژھٕ، جوان گژھٕ، محنت بہت کروں گا، بہٕ ہسا کَرٕ واریاہ محنت، لکھوں گا اور پڑھوں گا، بہٕ ہسا لیکھٕ تہٕ پَرٕ، میں ڈاکٹر بنوں گا، تَمہِ پَتہٕ بَنہٕ بہٕ ڈاکٹر۔ نزلہ زکام ہو یا کھانسی کسی کو آئے۔ دَپان یہِ نزلہٕ ہسا آسہِ کٲنٛسہِ، زُکام آسہِ کٲنٛسہِ، چھٲتۍ آسہِ کٲنٛسہِ خراب، ژاس آسہِ یِوان، میری دوائیں کھا کر آرام وہ اٹھائے۔ بہٕ دِمہٕ تٔمِس دوا، سُہ دوا کھٮ۪تھ میلہِ تٔمِس آرام۔ آرام سب کو دوں گا، میں ڈاکٹر بنوں گا۔ سارنٕے ہسا واتناوٕ بہٕ آرام، یُس تِمن تکلیف آسہِ، سُہ تکلیف کرٕ بہٕ تِمن دوٗر، دوا دِتھ، علاج کٔرِتھ۔ بہٕ ہسا بنہٕ ڈاکٹر۔ ممی کو درد سر کی تکلیف جب بھی ہوگی۔ دَپان ممی مےٚ یِژ پٲرِن کَلَس آسہِ دود، ڈیڈی کو سردیوں میں آئے گی جب بھی کھانسی۔ مٲلِس میٲنِس یِژ پٲرِن سردیَن منٛز ژاس یی، خدمت بہت کروں گا، بہٕ ہسا کرٕ تِمن واریاہ خدمت۔ میں ڈاکٹر بنوں گا، بہٕ ہسا بنہٕ ڈاکٹر، مےٚ ہسا چھُ شوق ڈاکٹر بننُک۔ یعنی یِژ پٲرۍ بہٕ ڈاکٹر بنہٕ بٔڑِتھ، بہٕ ہسا کرٕ یِمن واریاہ خدمت، مٲلِس ماجہِ سۭتۍ سۭتۍ تمام لوٗکن، تمام عوامس ہسا کرٕ بہٕ خدمت، تِہنٛدۍ دٲدۍ ہسا کرٕ بہٕ دوٗر۔ پیاری بہن کو میری جب بھی بخار آئے۔ دَپان یُس مےٚ ٹٲٹھ بیٚنہِ چھِ، تٔمِس یِژ پٲرِن تہِ بُخار کھسہِ، یعنی تپھ کھسہِ، بُخار چھُ وَنان أسۍ تپھس، تپھ یِژ پٲرِن کھسہِ، اور پیٹ کی خرابی بھائی اگر بتائے، تہٕ بوے اگر وَنہِ مےٚ چھِ یٔڈ دود، یٔڈ چھُم خراب، میں ان کو ٹکیا دوں گا، بہٕ ہسا دِمہٕ تِمن دوا پھٔلۍ، میں ڈاکٹر بنوں گا، بہٕ ہسا بنہٕ ڈاکٹر۔ جب رات کی ہوا سے سردی لگے کسی کو، یِژ پٲرِن رات کے ہوا سۭتۍ کٲنٛسہِ لگہِ سردی، یُس راتس تُرُن ہوا چھُ پکان آسان، چلان آسان، تَمہِ سۭتۍ اگر کٲنٛسہِ لگہِ سردی۔ جب درد ہو بدن میں، بیمار جب دکھی ہو، یِژ پٲرِن کٲنٛسہِ سٲرسٕے جسمس آسہِ دگ، دود آسٮ۪س، یا یِژ پٲرِن کانٛہہ بٮ۪مار پریشان آسہِ، راتوں میں بھی اٹھوں گا، بہٕ ہسا وۄتھٕ راتھ کِس تہِ، راتھ کِس تہِ اگر مےٚ پیٚیہِ کٲنٛسہِ ہُنٛد گژھُن، کٲنٛسہِ علاج کرُن، راتھ کِس تہِ ہسا وۄتھٕ بہٕ، میں ڈاکٹر بنوں گا، بہٕ ہسا بنہٕ ڈاکٹر۔ گوٚبرا، یہِ نظم چھِ لیٚچھمٕژ ڈاکٹر شہیب رضویَن۔ تہٕ اَتھ منٛز چھِ أمۍ پننہِ شوقُک اظہار کوٚرُن، بہٕ کیٛاہ چھُس یژھان بنُن۔ بہٕ ہسا چھُس پٔرِتھ لیکھِتھ یژھان بنُن ڈاکٹر، تاکہِ بہٕ ہٮ۪کہٕ لُکن ہٕنٛز خدمت کٔرِتھ، تِہنٛدۍ دُکھ درد ہٮ۪کہٕ بہٕ دوٗر کٔرِتھ۔ تہٕ گوٚبرو، انشاء اللہ صُبحس کرو أسۍ ییٚمہِ لیسنٕکۍ یِم اتھ کوسچنز چھِ، اَمہِ کٮ۪ن سوالن ہُنٛد جواب لیکھو أسۍ صُبحس۔ تہٕ توٚتامَتھ کٔرۍزیو تُہۍ کٔرۍزیو کِتاب تہٕ یَتھ نظمہِ کٔرۍزیو تعلیٖم، بیٚیہِ یِم اَتھ منٛز یِم وٲڈ میٖنِنٛگ چھِ پَتہٕ کَنٮ۪تھ دِتھ لاسٹَس پٮ۪ٹھ، تہٕ تِہُنٛد معنی کٔرۍزیو یاد۔ توٚتامَتھ شُکریہ۔